پیٚوان تُہۍ وٕچھو پَتہٕ چھُ گُڑِتھ سٲری چیٖز اِنسانَس فِکرِ تَران، سُہ چھُ مسجِد رَٹان، سُہ چھُ توبہٕ کَران، سُہ چھُ واپَس یِوان، یُن تہِ پَزِ اَسہِ. مگر اللہ تعالیٰ سُہ یُس مطلوٗب زِندگی چھِ، یُس مطلوٗب چانہِ زِندگی منٛز پیٖرَڈ چھُ، سُہ کُس چھُ؟ سُہ چھُ جوٲنی. بہٕ کَرٕ جوانَن گُزٲرِش، ہے گوٚبرو، کیٛاہ سا تُہۍ چھُو نا یَژھان خۄداے ذُل جلال سٕنٛدِس عرشہِ کِس ساحَس تَل واتُن؟ اگر توٚت اَسہِ واتُن چھِ، وٕچھ حظ أسۍ گٔے تِم اِنسان، اَسہِ چھُ ریش سفید گوٚمُت، أسۍ چھِ گُجرٮ۪ن ہٲلۍمٕتۍ، اَسہِ اوس نہٕ یِتھ پٲٹھۍ تَمہِ ساتہٕ سَمجاوَن وول کِہیٖنۍ. تۄہہِ چھُو نہٕ، تُہۍ کیٛازِ نہٕ پَنٕنۍ جوٲنی صحیح وَتہِ لٲگِتھ یِم ایٚگزام کالِفاے کَران کہِ مےٚ تہِ گوٚژھ پَگاہ اللہ تعالیٰ پنٛنِس عرشہِ کِس سایَس تَل واتُن. اگر أسۍ وٕنکیٚنَس ترٛاوو پنٛنِس جوانَس نظر، کیٛاہ باسان؟ جوان تو ہمارا مُستقبل ہے، ہمارا فیوٗچَر ہے، ہمارے خوابوں کی تعبیٖر ہے. أمِس سۭتۍ چھِ سانہِ آشہٕ وابستہٕ، اُمید وابستہٕ. مگر ییٚلہِ مِلتہِ اِسلٲمی کِس جوانَس پٮ۪ٹھ وٕنکیٚنَس چھِنہٕ أسۍ نظر ترٛاوان، تَتہِ چھُ اَنہِ گوٚٹ باسان، تَتہِ چھِ مایوٗسی گژھان. یہِ چھِ اِقبالَس ٲسۍ مٕتۍ دَرسَل، تٔمِس چھُ اوسمُت مٲنِس ژھٮ۪نان تَمہِ ساتہٕ، أتی چھُ سُہ أمِس جوانَس تیٖتۍ آلو دِتمٕتۍ، تَوَے چھُنَس ووٚنمُت کبھی اے نوجوان مُسلِم تدبر بھی کیا تو نے، وہ کیٛاہ کَر تو تھا جس کا ہے ٹوٹا ہوا تھا، تُجھے اس قوم نے پالا ہے آغوش محبت میں، کچل ڈالا تھا جس نے پاؤں میں تاجے سرے دار. اَسہِ چھِنہٕ پَنٕنۍ ماضی گٔمٕژ مٔشتٕے، اَسہِ چھِنہ پَنٕنۍ تاریٖخ گٔمٕژ مٔشتٕے، بہٕ کٕمَن ہُنٛد چھُس اولاد، بہٕ کٕمو چھا اَسہِ پوٗچھمُت، یہِ گوٚمُت چھا اَسہِ مٔشتٕے. بہرحال مےٚ کوٚر عرض، دوٚیِم بُلایہِ اللہ تعالیٰ تَس اِنسانَس یِم جوٲنی آسہِ دِژمٕژ اللہ تعالیٰ، یِم جوٲنی منٛز آسہِ اللہ تعالیٰ سٕنٛز عبادت کٔرمٕژ، یِم جوٲنی منٛز آسہِ خۄدایہِ ذُل جلال سٕنٛدۍ دِنہٕ خٲطرٕ سٹرگٕل کٔرمٕژ، کوٗشِش کٔرمٕژ، مشقت کٔرمٕژ. بیٚیِس حدیٖث پاکَس منٛز بٔلکہِ بیٛاکھ کَتھ فرمٲیِو جناب رسول اکرم صلی اللہ علیہ وسلم، ٹوٹھ پیغمبر صلی اللہ علیہ وسلم فرماوان، ایک تنیم خمسن قبل خمس، اے مومنو، اے پانٛژھ چیٖز ہسا چھُو آز، یِم چھُو آز، یِم ہیٚکنو نہٕ صُبحس ٲسِتھ کینٛہہ، یِم ییٚلہِ آسنو تۄہہِ نِش، ایک تنیم کیٛاہ گوٚو، یِم زٲنۍزیوکھ، یعنی یُس چیٖز کُنہِ سۭتۍ آسہِ پَتہٕ سُہ روزِ نہٕ یہِ صُبحس، ییٚمہِ ساتہٕ سُہ آسہِ تَتھ گژھِ دۄیو ہَتو رٲچھ تھپھ کَرٕنۍ رٲچھ کَرٕنۍ. تَتھ منٛز چھِ اَکھ چیٖز فرماوان رسول اللہ شباب قبل حرمی، یہِ جوٲنی زٲنۍزیو اَمہِ برونٛہہ غنیٖمت، پَگاہ یہِ واتھ کُس، اَتھ چھُ ہردِ، یہِ گوٚو ہرُد، یہِ چھُ ہرُد، بٮ۪مارِ یِم چھِ ہرُد، صحتَس لَگان، کَتھ صحتَس لَگان بٮ۪مارِ. البتہ بہٕ کَرٕ عرض جوانو، گوٚبر، جوٲنی منٛز گژھِ نہٕ تکبُر کھَسُن، جوٲنی منٛز گژھِ نہٕ مٲلِس وَنُن، ماجہِ وَنُن، ہے یہِ کُس گوٚو، جوٲنی منٛز گژھِ نہٕ مٲلِس دَپُن ژےٚ چھے نہٕ کَتھٕے تَگان کَرٕنۍ، نہ سورہ روم، سورہ رومَس منٛز چھُ اللہ تعالیٰ فرماوان، یُس اِنسان جوٲنی منٛز منصبَس پٮ۪ٹھ وٲتِتھ، أمِس دیُت اللہ تعالیٰ ہَن صلٲحیت تہٕ گوٚو ٹھیٖک، ڈاکٹر بَنیو، اِنجیٖنَر بَنیو، پالِٹِشَن بَنیو، بوٚڑ آفِسَر بَنیو، بِزنِس مین بَنیو، تٲجِر بَنیو، سرمایہِ وول تہٕ دولت منٛد بَنیو، پَتہٕ کھَسہِ أمِس کاڑن. اللہ تعالیٰ چھُ أمِس یِتھِس اِنسانَس خطاب کَران، خصوٗصاً عموٗمَن سارنٕے سٲرسٕے اِنسٲنیتَس. اللہ تعالیٰ فرمان سورہ رومَس منٛز، اللہ الذی خلقکم من ضعف، ہے ژٕ کیٛازِ سُہ ڈُلُکھ، ہے خۄداے ذُل جلال چھُنہٕ سُہ ذات ییٚمۍ ژٕ تکلیٖف کوٚرنہٕ کَتہِ پٮ۪ٹھ کمزوٗری پٮ۪ٹھ. اللہ الذی خلقکم من ضعف، ییٚلہِ ژٕ ماجہِ تھنہٕ پیوٗٹھ، سُہ اوس نہٕ سُہ یُتھُے حسیٖن، یُتھُے طاقتوَر، یُتھُے صحت منٛد، یُتھُے دولت منٛد، یِم ڈِگری آسٕنۍ ژےٚ تَمہِ ساتہٕ سۭتۍ، سُہ مجال بِن بادِ زوٗفِن کُموا، وقت سوریو، وقت سوریو، وقت سوریو، مےٚ دِژ، مےٚ پھانٛپلومکھ، یِم چھِ وسٲیِل ژےٚ میٛٲنۍ، یہِ چھِ چشمَن گاش میون. بٔلکہِ چھِ فرمان سورہ اِبراہیٖمَس منٛز اللہ تعالیٰ، وَن تَودوٗ نعمت اللہ لاتو سُہ، ژٕ زَن دَپَکھ بہٕ کَرَے خۄدا صٲبنٮ۪ن یِمَن نعمژَن گرٛنٛد، بہٕ کَرَن یِم ٹاوُٹ، بہٕ گٔنٛزراوَکھ یِم، کۭژاہ گٔنٛزراوَکھ، لاتو سُہ آو اِن